لله، نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. كلا إذا دكت الأرض دكا دكا، وجاء ربك والملك صفا صفا، وجيء يومئذ بجهنم، يومئذ يتذكر الإنسان وأنى له الذكرى. يقول يا ليتني قدمت لحياتي، فيومئذ لا يعذب عذابه أحد ولا يوثق وثاقه أحد. يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چشمِ کرم سے آپ کے انسان ہو گئے، وحشی عرب کے صاحبِ ایمان ہو گئے۔ وحشی عرب کے صاحبِ ایمان ہو گئے۔ اللہ کا کلام ہی ایک ایسا کلام ہے۔ اللہ کا کلام ہی ایک ایسا کلام ہے۔ فاروق نے سنا تو مسلمان ہو گئے۔ فاروق نے سنا تو مسلمان ہو گئے۔ وحشی عرب کے صاحبِ ایمان ہو گئے۔ قسمت سے جن کو مل گئی قربت رسول کی، صلی اللہ علیہ وسلم۔ قسمت سے جن کو مل گئی قربت رسول کی، خالد، بلال، ابو ذر، سلمان ہو گئے۔ خالد، بلال، ابو ذر، سلمان ہو گئے۔ وحشی عرب کے صاحبِ ایمان ہو گئے۔ جب سے قدم رسول کے آئے زمین پر، جب سے قدم رسول کے آئے زمین پر، سب مرحلے حیات کے آسان ہو گئے۔ سب مرحلے حیات کے آسان ہو گئے۔ چشمِ کرم سے آپ کے مسلمان ہو گئے۔ آئے تھے قتل کرنے جو میرے رسول کو، صلی اللہ علیہ وسلم۔ آئے تھے قتل کرنے جو میرے رسول کو، قدموں میں وہ رسول کے قربان ہو گئے۔ قدموں میں وہ رسول کے قربان ہو گئے۔ وحشی عرب کے صاحبِ ایمان ہو گئے۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِس ذاتِ اقدسس حق۔ بے انتہا، بیش بہا، بے عدد درود و رحمت، درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ احسان، کرم تہٕ منت، ییٚمۍ سانہِ زندگی ہُنٛد ژونٛگ چھُ روشن تھوٚومُت وُنیُک تام۔ أسۍ چھِ زندٕ بحالتِ ایمان، بحالتِ اسلام۔ دعا کرو ربس، موت تہِ دِیِن بحالتِ ایمان پروردگار۔ سون چھُ ایمان تہٕ اعتقاد، لا الہ الا ہو یحیی و یمیت۔ تسٕنٛزٕے ذاتِ مبارک چھِ معبودِ برحق۔ سُے چھُ زندگی دِنہٕ وول، سُے چھُ موت دِنہٕ وول۔ یہِ سبق، یہِ عقیدٕ اپناوُن تہٕ عملاوُن گوٚو گِران ابتدا پٮ۪ٹھ واریاہ انسانن۔ تِم ٲسۍ پننِس اقتدارس منٛز مست مدہوش۔ تِم ٲسۍ پننِس تکبرس تہٕ گمنڈس اندر آوٕرۍ۔ تِمن اوس اقتدارُک نشہٕ۔ یہِ واز پوٚر ملتٕکۍ بابن ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن، وقتہٕ کِس بادشاہس، ییٚمِس ناو اوس نمرود۔ سورہ بقرہس اندر کٔر امِچ وضاحت رب کائناتن، آیت نمبر 258۔ رب فرماوان، الم تر الی الذی حاج ابراہیم فی ربہ۔ کیٛاہ سا تۄہہِ وٕچھوٕ نا سُہ صٲحب، یا تۄہہِ کوٚروٕ نا غور و تدبر تٔمِس صٲحبس پٮ۪ٹھ، ییٚمۍ جھگڑٕ کوٚر، بحث و تمحیص کٔر، لڑٲے کٔر رب سٕنٛدِس بارس منٛز؟ کٔمِس سۭتۍ؟ وقتہٕ کِس پیغمبر حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ غور کرن مسلمان۔ لڑٲے کرن وول چھُ بادشاہ، لڑٲے چھُ کران، بحث و تمحیص چھُ کران، مناظرٕ بٲزی چھُ کران، جھگڑٕ چھُ کران، آرگیو چھُ کران وقتہٕ کِس پیغمبر علیٰ نبینا علیہ الصلوۃ والسلامس۔ اور آرگیو چھُ کرنہٕ یِوان اللہ تعالیٰ سٕنٛدِس قدرتس متعلق، رب کائنات سٕنٛدِس ذاتِ اقدسس متعلق۔ آرگیو کتھ پٮ۪ٹھ گوٚو؟ اعتراض کتھ پٮ۪ٹھ گوٚو؟ اذ قال ابراہیم ربی الذی یحیی و یمیت۔ ییٚلہِ ووٚن تٔمِس ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن، میون رب چھُ سُہ یُس زندگی دِنہٕ وول، یُس موت دِنہٕ وول۔ قال انا احیی و امیت۔ یہِ لوٚگُس واپس، دوٚپنس، غلط چھُکھ ونان، نعوذ باللہ۔ بہٕ تہِ چھُس زندگی دِنہٕ وول، بہٕ تہِ چھُس موت دِنہٕ وول۔ مفسرین کرامو مثال کٔرمٕژ پیش۔ مٲنۍتو، أمۍ اوٚن اکھ صاحبہ، ییٚمِس وقتٕکۍ قانوٗنن اوس سزایہِ موت لیوٚکھمُت۔ یِہوٚے اوٚنُن تہٕ یِہوٚے کوٚرُن آزاد۔ بیٛاکھ صاحبہ اوٚنُن، ییٚمِس نہٕ کٕہٕنۍ تہِ الزام کھوٚت، یُس بری الذمہ اوس، یُس آزاد اوس، یُس ہنگہٕ منگہٕ اوس پھسراونہٕ آمُت، یہِ اوٚنُن تہٕ یہِ کوٚرُن قتل۔ امہِ پتہٕ ووٚننس، چھُسا بہٕ تہِ زندگی دِنس پٮ۪ٹھ قدرت تھاوان، موت دِنس پٮ۪ٹھ قدرت تھاوان؟ یِم سادٕ لو مسلمان چھِ آسان یا سادٕ لو انسان چھِ آسان، تِم چھِ بعضے یِم اعتراضات وٕچھنہٕ پتہٕ تزلزل لبان پننِس ایمانس اندر، متزلزل گژھان تِہُنٛد ایمان۔ یِتھ پٲٹھۍ از تہِ چھِ سادٕ لو مسلمانن بعضے دھوکہٕ دِوان۔ أسۍ کِتھ پٲٹھۍ چھِ وننہٕ یِوان؟ دپان چھُ، قرآن چھُ ونان، "استعینوا بالصبر والصلاة"۔ نماز ہیٚیِو مدد، صبرس ہیٚیِو مدد۔ ییٚلہِ نمازِ ہٮ۪کو مدد ہٮ۪تھ، صبرس ہٮ۪کو مدد ہٮ۪تھ، رسولس کیازِ ہٮ۪کو نہٕ مدد؟ صلی اللہ علیہ۔ یُس یہِ سادٕ لو مسلمان چھُ آسان، دپان مولوی صٲبن ہسا کوٚر استدلال کمہِ نِش؟ قرآن مجید کہِ آیتِ کریمہ نِش۔ أمِس چھَنہٕ آسان اصوٗل پتہ، أمِس چھِنہٕ قواعد و ضوابط پتہ آسان۔ نتیٖجہٕ چھُ نیران، یہِ چھُ گژھان شکوک و شبہاتن اندر مبتلا۔ یہِ دپان، پزے چھِ یِم ڈٔلمٕتۍ، یِم گٔے بدعتی۔ پزے چھِ یِم گمراہ۔ ییٚتہِ سیوٚد قرآن ونان، "استعینوا بالصبر والصلاة۔" ییٚلہِ أسۍ صبرس ہٮ۪کو مدد ہٮ۪تھ، ییٚلہِ أسۍ نمازِ ہٮ۪کو مدد ہٮ۪تھ، یُس سید المرسلین صلی اللہ علیہ وسلم، تِمن کیازِ ہٮ۪کو نہٕ مدد ہٮ۪تھ؟ یِم ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس موقعس پٮ۪ٹھ یِم عام انسان ٲسۍ، یِمن تہِ گوٚو شکوک و شبہاتن ہُنٛد یہِ گیراو۔ پدے چھُ یہِ زندگی دِنس پٮ۪ٹھ قٲدِر، موت دِنس پٮ۪ٹھ قٲدِر۔ مگر اللہ تعالیٰ ہن ترٛوو ذہنس اندر ابراہیم علیٰ نبینا علیہ الصلوۃ۔ ابراہیم صٲبن کیٛاہ دوٚپُس؟ قال إبراهيم فإن الله يأتي بالشمس من المشرق فأت بها من المغرب فبهت الذي كفر والله لا يهدي القوم الظالمين۔ ابراہیم علیہ السلامن دوٚپُس، "اسا یتھ ہیوٚتُتھ ژےٚ عقلی گُرۍ چلاوٕنۍ۔ تیٚلہِ سا یتھ وَن جواب۔" قال إبراهيم فإن الله يأتي بالشمس من المشرق فأت بها من المغرب۔ میٲنِس رۄبس چھُ ہمیشہِ یہِ روٗدمُت دستوٗر، میون رۄب چھُ آفتابس کھالان مشرق کِنۍ تہٕ لوسناوان چھُس مغرب کِنۍ۔ اگر ژٕ ونان چھُکھ سُہ کوٹھ چھُ معبوٗد، سُہ کوٹھ چھُ الہ، تیٚلہِ سا یہِ آفتاب کھالُن اکہِ دۄہ مغرب کِنۍ، لوسناوُن مشرق کِنۍ۔ تیٚلہِ سا اَن، تیٚلہِ سا ہاو پننہِ قۄدرتُک تہٕ پننہِ طاقتُک مظاہرٕ۔ آفتاب کھالناوُن مغرب کِنۍ۔ ییٚلہِ مغرب کِنۍ کھسہِ، لوسہِ یہِ آٹومیٹکلی مشرق کِنۍ۔ قرآن پاک ونان، فبهت الذي كفر۔ پس گوٚو ہکا بکا یہِ کٲفر اعتراض کران۔ مگر والله لا يهدي القوم الظالمين۔ بیٚیہِ چھُ اللہ تعالیٰ، سُہ چھُنہٕ ظٲلمس ہدایت کران۔ کتھ تہِ آیہِ سمجھ، کتھ تہِ تٔر فکرِ، وضاحت تہِ گٔے، مگر کۄکرس چھے کُنی زنٛگ۔ کۄکرس چھے؟ ہے نسا ہے، کۄکرس ہسا چھِ زٕ زنٛگ۔ نسا ہے، بہٕ چھُس ونان کۄکرس چھے کُنی زنٛگ۔ بحث و تبحیث، آرگیو، اعتراضات۔ ہے قرآن ہسا چھُ، ہے حدیث ہسا چھُ، ہے منہج سلف ہسا چھُ، ہے اقوال سلف الصالحین ہسا چھُ۔ نسا یہِ بہٕ چھُس، بہٕ چھُس نہٕ بدلن وول۔ ہے قرآن ہسا چھُ یِتھ پٲٹھۍ ونان، حدیث ہسا چھُ یِتھ پٲٹھۍ ونان۔ نسا بہٕ چھُس نہٕ مانن وول۔ بحث لاگان، اعتراض کران۔ وۄنۍ کیٛاہ چھُ علاج؟ علاج کیٛاہ چھُ؟ بحث چھُنہٕ علاج، مناظرٕ چھُنہٕ علاج، آرگیو چھُنہٕ علاج، اڈمنٹ روزُن چھُنہٕ علاج، پنُن پان اعتراضاتن منٛز پیش کرُن چھُنہٕ علاج۔ بحث چھُ لاسٹ آپشن۔ قرآن مجیدن ووٚن، ییٚلہِ داعی دعوت تہِ دی، سُہ گژھِ نہٕ گۄڈَے بحث کرُن۔ ادع إلى سبيل ربك بالحكمة والموعظة الحسنة وجادلهم بالتي هي أحسن۔ أمِس داعیس چھِ ترٛےٚ مرحلہٕ دِتمٕتۍ قرآن پاکن، ترٛےٚ فیزز دِتمٕتۍ قرآن پاکن۔ گۄڈٕنیتھ، ادع إلى سبيل ربك بالحكمة، گۄڈٕ دِیٖزِ ژٕ حکمت سان دعوت۔ كل قول موافق على الحق فهو الحكمة۔ سۄ پرٛٮ۪تھ کانٛہہ کتھ یۄس حقس سۭتۍ مبنی آسہِ، سۄ گٔے حکمت۔ حکمت گوٚو نہٕ حق چھُپاوُن، حکمت گوٚو نہٕ حقس نٮ۪تھ پٮ۪ٹھٕ تھاوُن، حکمت گوٚو نہٕ توحیدس سۭتۍ کمپرومائز کرُن، حکمت گوٚو نہٕ أڑہان ونٕنۍ تہٕ أڑہان پوشیدٕ۔ حکمت گوٚو رٕتۍ پٲٹھۍ ونُن، مگر ونُن حق۔ یۄس تہِ کتھ حقس سۭتۍ چھِ موافقت تھاوان، فهو الحكمة عند العلماء، سۄے کتھ گٔے علماہن نزدیٖک حکمتٕچ کتھ۔ حکمتٕچ کتھ۔ گۄڈٕنیتھ ٲسۍ ژٕ ونان دانٲیی ہٕنٛز کتھ۔ أنزلوا الناس على منازله۔ مےٚ کُس چھُ برونٛہہ کنہِ؟ أمۍ سٕنٛدِ مینٹلٹی ٲسۍ زِ وٕچھان، أمۍ سٕنٛز ہایٹ ٲسۍ زِ وٕچھان، أمۍ سُنٛد پوٹینشل ٲسۍ زِ وٕچھان، أمۍ سٕنٛز صلٲحیت ٲسۍ زِ وٕچھان۔ حکمت سان۔ دوٚیِم گوٚو وعظ و نصیحت کرٕنۍ۔ لاسٹُک آپشن چھُ وجادلهم بالتي هي أحسن۔ اگر مجادلہ تہِ پیٚیہِ کرُن، اگر بحث و تمحیص تہِ پیٚیہِ کرُن، مگر تتھ منٛز تہِ چھُ پنٕنۍ اصوٗل، پنٕنۍ قواعد، پنٕنۍ ضوابط، تتھ منٛز تہِ چھِ خطوط کھینچمٕتۍ اسلامن۔ یہِ گژھِ نہٕ تِمو خطوطو نٮ۪بر نیرُن۔ تتھ منٛز تہِ چھُ آدابن ہُنٛد، اخلاقُک، تتھ منٛز تہِ چھُ رٕژرُک تھاوُن خیال۔ مگر ییٚتہِ چھُ گۄڈے بحث۔ ییٚتہِ چھُ گۄڈے مناظرٕ بٲزی، ییٚتہِ چھُ گۄڈے اعتراضات۔ گۄڈٕ چھُ ہیٚچھُن، گۄڈٕ چھُ ہیٚچھناوُن، گۄڈٕ چھُ بوزُن، گۄڈٕ چھُ بوزناوُن۔ یِتھ پٲٹھۍ آو اکھ خیر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مسلمن اوٚنمُت کتاب الذکر والدعاء والاستغفار۔ فرماوان سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ کیٛاہ فرماوان؟ جاء أعرابي إلى رسول الله صلى الله عليه وسلم۔ آو اکھ اعرابی در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھو پتہ کیٛاہ ووٚن؟ علمني كلاما أقوله۔ تَلہٕ حض مےٚ دِیِو وظیفہٕ۔ تَلہٕ حض مےٚ ہیٚچھنٲیِو۔ ییٚمہِ چیٖز سۭتۍ بہٕ دُعا آسہٕ ہا منٛگان، ییٚمہِ چیٖز سۭتۍ بہٕ زارٕ پار آسہٕ ہا کران، ییٚمہِ چیٖز سۭتۍ بہٕ سٲیِل آسہٕ ہا بنان، یِم کلمات بہٕ پننہِ زُبٲنۍ جٲری تہٕ سٲری تھاوٕ ہا۔ ہیٚچھناو حض مےٚ یِم کلمات یا رسول اللہ۔ أسۍ چھِ ہیٚچھنہٕ خٲطرٕ زانٛہہ یِوان؟ اَسہِ چھا فرصت؟ أسۍ چھا مولوی صٲبس نِش زانٛہہ گٔمٕتۍ مےٚ ہیٚچھناو؟ چٲنۍ تہٕ میٲنۍ چھَنہٕ کتھٕے، اتہِ آو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ آو، عرض کوٚرُن، یا رسول اللہ، علمنی دعاء أدعو به في صلاتي۔ مےٚ چھُنہٕ حض تشہد کرُن، التحیات یتھ تُہۍ ونان چھِو۔ اتھ کیٛاہ چھُ اصلی اسلامک ٹرمینالوجی اندر ناو؟ تشہد۔ یہِ گژھِ یاد کرُن پننٮ۪ن بچن۔ اتھ ہسا چھِ ونان تشہد۔ اتھ ہسا چھِ زٕ، اکھ گوٚو گۄڈٕنیُک، بیٚیہِ گوٚو دوٚیِم۔ اگر ہسا بعض گۄڈٕنِکِس تشہدس اندر مسلمان بیٚہہِ نہٕ کینٛہہ، مشرب گوٚوس، بتقاضۂ بشر۔ امام صٲبس اوس دوٚیمہِ رکٲژ بِہُن، یہِ گوٚو کھڑا۔ وۄنۍ کیٛاہ سا کرو؟ اگر یہِ کۄٹھٮ۪ن تام اوس کھڑا گوٚمُت، ہیوٚر ہیوٚتُن یہِ وۄتھُن، أمِس چھُنہٕ سبحان اللہ کرُن، أمِس چھُ دیُن کھڑا گژھُن۔ ہاں، اگر یہِ وُنہِ بۄنُے اوس، تیٚلہِ چھُ کرُن سبحان اللہ، تیٚلہِ ہیٚکہِ پتھر بِہِتھ، وُنہِ چھُنہٕ یہِ کۄٹھٮ۪ن تام کھڑا گوٚمُت۔ اگر یہِ کۄٹھٮ۪ن تام کھڑا گوٚو، چون سبحان اللہ ہیٚکہِ نہٕ أمِس رُکٲیِتھ۔ أمِس چھُ تیٚلہِ کھڑا گژھُن۔ اور پتہٕ چھُ لاسٹس کرُن سجدے سہو۔ نماز گٔے مکمل، نماز گٔے۔ اتھ ہسا چھِ زٕ، گۄڈٕنیُک تشہد، دوٚیِم تشہد۔ أمۍ ووٚن، مےٚ چھُنہ نمازِ منٛز تشہد کرُن۔ گۄڈٕنیتھ چھُس بہٕ پران التحیات، یُس تۄہہِ یادٕے چھُو سارنٕے۔ التحیات للہ والصلوات والطیبات۔ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ السلام علینا وعلی عباد اللہ الصالحین۔ اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. امہِ پتہٕ چھُ ژورو چیٖزو نِش رۄبس منٛگُن نجات۔ کٔژو چیٖزو نِش؟ سُہ چھُ کرُن یاد پننٮ۪ن اولادن۔ اللهم إني أعوذ بك من عذاب القبر وأعوذ بك من عذاب النار وأعوذ بك من فتنة المسيح الدجال وأعوذ بك من فتنة المحيا والممات۔ بیٚیہِ ہن تہِ چھِ آمٕژ، وأعوذ بك من المأثم والمغرم۔ یہِ ہن تہِ ہٮ۪کو۔ ییٚلہِ یہِ پرو، ترتیٖب گژھِ ہیٚچھِنۍ۔ جمعہ چھُ اَمے خٲطرٕ، وعظ چھُ اَمے خٲطرٕ، درس چھُ اَمے خٲطرٕ، نصیحت چھِ اَمے خٲطرٕ۔ یِتھَے پٲٹھۍ چھِ نماز کرٕنۍ ادا۔ درود پاک پتہٕ چھُ یِموٕے ژورو چیٖزو نِش کیٛاہ منٛگُن؟ امہِ پتہٕ ووٚن ابا بکر صدیقس، علمنی دعاء ادعو به فی صلاتی، ہیٚچھنٲیِو مےٚ دعا یُس بہٕ منٛگان آسہٕ کر؟ نمازِ منٛز۔ نمازِ منٛز آسہٕ منٛگان۔ فرموس، قل، ہیٚچھ، پَر، زان، اللہم انی ظلمت نفسی ظلما کثیرا ولا یغفر الذنوب الا انت فاغفر لی مغفرة من عندک وارحمنی انک انت الغفور الرحیم۔ تھوڑا ونہٕ بہٕ معنی تہِ۔ مختصر۔ تھوڑا کٔرۍزیو تُہۍ غور۔ یہِ چھُ ابا بکر صدیقس ہیٚچھناوان کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ ہٕنٛدِس ٲخری حصس منٛز ٲسۍ، اللہم انی ظلمت نفسی ظلما کثیرا۔ اے میانہِ معبودِ برحق، بہٕ ابا بکر صدیق چھُس یہِ کران نمازِ ہٕنٛدِس ٲخری حصس منٛز اعتراف۔ اعتراف۔ ظلمت نفسی ظلما کثیرا۔ مےٚ چھُ گوٚمُت پننِس نفسس سۭتۍ ظلمِ کثیر۔ مےٚ چھُ گوٚمُت پننِس نفسس سۭتۍ ظلمِ۔ ولا یغفر الذنوب الا انت۔ یِمن گۄناہن چھُم نہٕ کانٛہہ مغفرت کرن وول، مگر چھُم مغفرت کرن وول پروردگار۔ غلط چھُم گوٚمُت 10 ؤرین، 20 ؤرین، 30 ؤرین، 40 ؤرین۔ ظلم چھُم کوٚرمُت پننِس نفسس سۭتۍ۔ ولا یغفر الذنوب الا انت۔ چھُنہٕ میانٮ۪ن گۄناہن کانٛہہ مغفرت کرن وول سوائے حضرت رحمان۔ چھِ أسۍ نمازِ ہٕنٛدِس ٲخری حصس منٛز منٛگان کیٛاہ؟ اے میانہِ رب، فاغفر لی مغفرة من عندك وارحمنی انک انت الغفور الرحیم۔ بہٕ چھُس پژھِ زان آمُت، مےٚ کٔرزِ پننہِ طرفہٕ پننِس مغفرتس اندر جاے۔ بیٚیہِ کٔرزٮ۪م پننِس رحمتس اندر جاے، انک انت الغفور الرحیم۔ بہٕ چھُس بیٚیہِ دۄہراوان پنُن اعتقاد، ژٕے چھِیم مغفرت کرن وول، ژٕے چھِیم رحم کرن وول۔ مغفرت کٔرزٮ۪م، رحم کٔرزٮ۪م۔ اوے ژٔج مولوی صٲبس تہِ کرٛٮ۪کھ نیرِتھ۔ وۄنۍ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ مولوی انور رحمت اللہ، وۄنۍ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ کیٛازِ؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ پانسٕے یوت۔ جدا در دل گٔیم یِم، ژےٚ چھُے معلوٗم کۄم چھِم۔ کٲنٛسہِ گُزریومُت مول، کٲنٛسہِ موج، کٲنٛسہِ بوے، کٲنٛسہِ اولاد، کٲنٛسہِ یار، کٲنٛسہِ ماس، کٲنٛسہِ پۄپھ، کٲنٛسہِ پِتٕر۔ کۄم حسیٖن تہٕ جمیٖل گٔے۔ گٔے نا؟ دوٚپُن، جدا در دل گٔیم یِم، ژےٚ چھُے معلوٗم کۄم چھِم۔ برحمت پانہٕ دِکھ تار، مےٚ بخشُم یا الہی۔ برحمت پانہٕ دِکھ تار، مےٚ بخشُم یا الہی۔ ہیٚچھناو حض مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم بہٕ کلمات آز جٲری تھاوٕ۔ وَلہٕ أسۍ تہِ ہیٚچھو۔ کیٛاہ فرموس؟ قل لا إله إلا الله وحده لا شريك له۔ اعرٲبی، تُہۍ تہِ تھٲیزیو یاد، گۄڈٕنیُک حصہٕ۔ فرموس، یِم کلمات ٲسۍ زِ تھاوان جٲری۔ لا إله إلا الله وحده لا شريك له۔ گۄڈٕنیُک حصہٕ۔ دوٚیِم، الله أكبر كبيرا والحمد لله كثيرا۔ گۄڈٕنیتھ کیٛاہ؟ لا إله إلا الله وحده لا شريك له۔ دوٚیِم، الله أكبر كبيرا والحمد لله كثيرا۔ گوٚو دوٚیِم حصہٕ۔ ترٛیٚیِم، سبحان الله رب العالمين۔ ترٛیٚیِم حصہٕ، سبحان الله رب العالمين۔ ژوٗرِم حصہٕ، لا حول ولا قوة إلا بالله العزيز الحكيم۔ یِم کٔرۍزیو یاد۔ یِم یوٗٹیوٗب پٮ۪ٹھ چھِ وٕچھان، یِم فیس بُک پٮ۪ٹھ چھِ وٕچھان، تِم تہِ کرن یاد۔ تِم چھِ پتہٕ گِلہٕ کران، أسۍ نہ حظ چھُ یادٕے روزان۔ یِم دوٗر دراز علاقو پٮ۪ٹھ چھِ پتہٕ بوزان، یاد کران، سانہِ خٲطرٕ تہِ دُعا، پننہِ خٲطرٕ تہِ دُعا۔ أسۍ تہِ پتھر پیٚمٕتۍ، تُہۍ تہِ پتھر پیٚمٕتۍ۔ پتہ چھَنہٕ نوٚو جمعہ آسیا نصیٖب، رۄب بہتر زانان۔ پتہ چھَنہٕ مسجدن ہُنٛد دروازٕ روزیا یلہٕ۔ مگر کٔرۍزیو حظ۔ دٔپۍزیوس، لا إله إلا الله وحده لا شريك له، الله أكبر كبيرا والحمد لله كثيرا، سبحان الله رب العالمين، لا حول ولا قوة إلا بالله العزيز الحكيم۔ فرموس، ییٚلہِ یِم کلمات کٔرِتھ دُعا منٛگہِ، یُس تہِ زارٕ پار کرِ، سُہ کرِ قبوٗل پروردگار۔ یُس تہِ دُعا منٛگہِ، سُہ کرِ قبوٗل ذاتِ پاکِ حضرتِ اللہ۔ مگر یہِ اوس اعرٲبۍ چالاکٕے پہم۔ عرض کوٚرُن، قال فهؤلاء لربي۔ یِمن سارنٕے کلماتن اندر اللہ تعالیٰ سٕنٛز بڑٲیی تہٕ کبریٲیی یِوان بیان کرنہٕ، یا رسول اللہ۔ گۄڈٕنیُک کلمہٕ چھُ لا إله إلا الله وحده لا شريك له۔ دوٚیِم کلمہٕ چھُ الله أكبر كبيرا والحمد لله۔ ترٛیٚیِم کلمہٕ چھُ سبحان الله رب العالمين۔ ژوٗرِم کلمہٕ چھُ لا حول ولا قوة إلا بالله العزيز الحكيم۔ اتھ منٛز چھِ سارنٕے کلماتن منٛز رۄب سٕنٛز بڑٲیی۔ فما لی، میانہِ خٲطرٕ کیٛاہ حظ چھُ یا رسول اللہ؟ یہِ چھُ اوسمُت منٛگن وولا، أمِس چھُ اوسمُت ادبا۔ فرموس، ولہٕ، ییٚلہِ نہٕ ژےٚ یِمو کلماتو سۭتۍ یٔڈ I, ولہٕ بوز بیٚیہِ ہن۔ یِم کلمات پرنہٕ پتہٕ ٲسۍ منٛگان، اللهم اغفر لي وارحمني وعافني وارزقني۔ ہیٚرِ تہِ ژور کلمات، بۄنہٕ تہِ ژور کلمات۔ اللهم اغفر لي وارحمني واهدني وارزقني۔ مگر اسہِ چھنہٕ فرصتٕے۔ أسۍ کھولاو مسلم، أسۍ کھولاو ترمذی، أسۍ کھولاو ابو داؤد۔ اسہِ چھُنہٕ ترٛاونُے دُنیا، اسہِ چھُنہٕ ترٛاونُے پنُن آوریر۔ کوٚتتھ تام؟ يقول يا ليتني قدمت لحياتي۔ پٔتمہِ جمعہ بوٗز؟ كلا إذا دكت الأرض دكا دكا۔ ہتا مالس پتہٕ لگن والا، ہتا غٲرن ہٕنٛز وراثت کھٮ۪ن والا۔ یہِ نا شوٗبہِ۔ كلا إذا دكت الأرض دكا دكا۔ دۄہ چھُ یِنہٕ وول، ییٚلہِ زٔمیٖنَس زلزلس پٮ۪ٹھ زلزل وٕشنایہِ پروردگار۔ وجاء ربك والملك صفا صفا۔ پنٕنۍ شان ہٮ۪تھ یی برونٛہہ کُن پروردگار، بیٚیہِ آسن صفن اندر ملائکۃ المقربین۔ وجيء يومئذ بجهنم۔ رۄبٕے یوت یی نہٕ، ملکٕے یوت یِن نہٕ۔ رۄب فرماوان، وجيء يومئذ بجهنم۔ برونٛہہ کُن انہِ 70,000 لاکمہٕ کٔرِتھ جہنمس پروردگار۔ يومئذ يتذكر الإنسان وأنى له الذكرى۔ یہِ آسہِ سُہ دۄہ، ییٚمہِ دۄہ اِنسان کرِ ہا نصیحت حٲصِل، مگر یہِ کتہِ آسہِ موقعہٕ نصیحت حٲصِل کرنُک؟ تَمہِ ساتہٕ مانہِ ہا پرٛٮ۪تھ کانٛہہ، غلط گوٚو۔ آوُر گوٚو، سبحان اللہ گوٚو مشرب، الحمدللہ گوٚو مشرب، ظہر گوٚم قضا، عصر گوٚم قضا۔ یہِ کیٛاہ کرِ ہے؟ یہِ کرِ ہے نصیحت حٲصِل۔ مگر اَمہِ ساتہٕ نصیحت حٲصِل کرٕنۍ دی نہٕ فٲیدٕ۔ وَأَنَّىٰ لَهُ الذِّكْرَىٰ۔ کہاں کی نصیحت ہوگی؟ کہاں کا موقع ہوگا؟ کہاں کا ایک انسان کو اس چیز کی فرصت ملے گی کہ یہ کہے گا کہ میں نے اب نصیحت حاصل کی؟ اس وقت نصیحت حاصل کرنا آپ کے بس کی بات نہیں ہوگی، اور اس وقت نصیحت قبول کرنا کوئی فائدہ دینے والی نہیں ہے۔ کٕہٕنۍ فٲیدٕ دی نہٕ۔ یہِ چھُ ییٚتہِ کرُن۔ کتہِ؟ دُنیاہس اندر۔ ییٚمہِ دۄہ یہِ نصیحت حٲصِل کرِ تہٕ أمِس ژَلہِ کرٛٮ۪کھ نیٖرِتھ۔ يقول يا ليتني قدمت لحياتي۔ یہِ وَنہِ، ہاے افسوس، مےٚ کیازِ نہٕ تھوٚومُت پیشگی اندر ییٚمہِ زندگی خٲطرٕ کینٛژھا تیار۔ قرآن ونان، یِہوٚے چھِ اصل زندگی۔ ژےٚ مےٚ کتھ ووٚن زندگی؟ 60 ؤرین، 70 ؤرین، یتھ متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ونو ٲخرت تہٕ دُنیا کیٛاہ گوٚو؟ ہتا دُنیاہس منٛز آوُر گژھن والہِ میانہِ اُمتیا، ہتا دُنیاہس منٛز آوریر ہاون والہِ میانہِ اُمتیا، ولہٕ بوز۔ مسلم شریف کی حدیث مبارک چھِ، کتاب الجنة وصفة نعيمها وأهلها۔ باب فناء الدنيا۔ فرمان، والله ما الدنيا في الآخرة إلا مثل ما يجعل أحدكم إصبعه هذه وأشار يجيء بالسبابة في اليم فلينظر بما ترجع۔ مثال کٔر پیش رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اللہ تعالیٰ سُنٛدرٕے چھم دُنیہٕچ تہٕ ٲخرتٕچ مثال چھُ یِژھٕے۔ یہِ چھُ سمندر۔ سمندرس اندر چھُ اکھ انسان بٔڈراوان پنٕنۍ أنٛگٕج۔ ییٚلہِ أمۍ أنٛگٕج ڈُبوو اتھ سمندرس اندر، فلينظر بم ترجع۔ یہِ أنٛگٕج ییٚلہِ یہِ بوٚٹھ کھالہِ سمندر آبہٕ منٛز، یتھ أنٛگجہِ کوٗتاہ آب لاریو، سمندر کِس آبس گٔیا کینٛہہ کمی؟ فرمووُکھ، یُس أنٛگجہِ لاریو آب، یہِ گوٚو دُنیا، یُس سمندر روٗد باقٕے، یہِ گوٚو آخرت۔ یہِ گوٚو 60 تہٕ 70 ؤرین ہٕنٛز زندگی اندر چھُکھ 12 گھنٹہٕ گُزارُن، 24 گھنٹہٕ گُزارُن۔ اگر نہٕ روتل آسہِ، دُکانٕے گژھن نہٕ بنٛد۔ اگر نہٕ روتل آسہِ، مالِ تجارتٕے گژھِ نہٕ بنٛد۔ امہِ خٲطرٕ چھُکھ ییٖژاہ کوٗشِش کران، مگر یۄس زندگی، اللہ اکبر، اللہ اکبر، مقداره 50,000 سنة۔ فرمووُکھ، تتیُک اکھ دۄہ چھُ ییٚتہِ کٮ۪ن 50,000 ؤرین برابر۔ اللہ اکبر۔ أکِس روایتس اندر، مقداره 1000 سنة۔ ییٚمِس ییٖژاہ بدعملی آسہِ، تٔمِس باسہِ سُہ دۄہ تیوٗتاہ زیوٗٹھ۔ اَڑٮ۪ن باسہِ 1000 ؤرِیَس برابر، اَڑٮ۪ن باسہِ 50,000 ؤرِیَن برابر محشرُک اکھ دۄہ۔ اللہ اکبر، اللہ اکبر۔ أتھۍ اندر آسہِ، بروایتِ عدی بن حاتم رضی اللہ تعالیٰ عنہ، بخاری کتاب الرقاق، فرماوان، أمِس فرمووُکھ الجواد ابن الجواد۔ عدی بن حاتم کُس گوٚو؟ حاتم طائی سُنٛد نیٚچوٗ۔ الجواد گوٚو سخی، الجواد ابن الجواد۔ أمِس اوس مول تہِ سخی، پانہٕ تہِ اوس سخی، ییٚمِس ناو اوس عدی بن حاتم۔ یہِ چھُ واریاہن کمن حدیث مبارکہن روایت کران، تتھ منٛز چھُ اکھ یہِ، یُس تُہۍ وٕنکیٚنس بوٗزِو، بفضل اللہ۔ أمۍ سٕنٛدِس مٲلِس کٔرۍ تعریٖف محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ چھُ حاتم طائی سُنٛد قبیلہٕ، یِمن کرِ نہٕ حملہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ أمِس ٲس کوالٹی، یہِ اوس سخی۔ اَمیُک مطلب گوٚو، سخاوت چھِ اسلامس اندر پسندیدٕ صفت۔ سخی گژھِ بنُن انسان، بخیل گژھِ نہٕ بنُن۔ یِہوٚے عدی بن حاتم رضی اللہ تعالیٰ عنہ کران بیان۔ فرمان، ما منکم من احد، چھُنہٕ تۄہہِ منٛز کانٛہہ، یعنی انسانیت منٛز، الا وسیکلمہ اللہ یوم القیامہ، وجاء ربک والملک صفا صفا، وجیء یومئذ بجہنم، یومئذ یتذکر الانسان وانیٰ لہ الذکریٰ، یقول یا لیتنی قدمت۔ یی پروردگار پنٕنۍ شان ہٮ۪تھ، یہِ تٔمۍ سٕنٛدِ خٲطرٕ زیبا تہٕ شایان۔ ییٚلہِ اللہ تعالیٰ یِیہِ محشر کہِ دۄہ۔ عدی بن حاتم فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، ما منكم من أحد إلا وسيكلمهم الله يوم القيامة۔ چھُنہٕ تۄہہِ منٛز کانٛہہ ییٚمِس سۭتۍ نہٕ ہم کلام سپدِ پروردگار۔ ییٚتہِ چھِ کٲنٛسہِ افسرس سۭتۍ کتھ آسان کرٕنۍ، تھر چھِ وۄتھان۔ گرے چھِ یِوان سوٗنٛچِتھ، بہٕ کِتھ پٲٹھۍ تُلہٕ کتھ؟ سلام ہسا کرٕ بہٕ، مگر پتہٕ بیٚہمہٕ بہٕ خاموشی، خبر کتھ ما گژھِ غلط۔ تِم چھِ سٲنی پٲٹھۍ انسان آسان، یِہوے باڈی سٹرکچر آسان۔ زیادٕ کھۄتہٕ زیادٕ ہیٚکن سٹار ترٛےٚ ٲسِتھ، زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ IPS ٲسِتھ، IAS ٲسِتھ، زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ DC ٲسِتھ، منسٹر ٲسِتھ، مگر ہماری طرح انسان ہے، چھےٚ نا؟ یِتھ پٲٹھۍ ٲسۍ گۄناہ گار تِم تہِ، یِتھ پٲٹھۍ ٲسۍ کمزور تِم تہِ، مگر أمِس سۭتۍ چھُنہٕ ہٮ۪کان انسان پوٗرٕ کلام کٔرِتھ۔ ییٚلہِ جاہ و جلال واجِنۍ ذاتِ مبارک آسہِ رۄب سٕنٛز، ییٚلہِ یہِ لاگہِ کلام کرٕنۍ پننِس بندس سۭتۍ، حالت کیٛاہ آسہِ؟ اللہ اکبر۔ امہِ خٲطرٕ چھُ قرآن پرُن۔ آواز گژھِ قیامت دۄہ، لمن الملک اليوم۔ آواز دی یا پروردگار یا دی رۄب سُنٛد منٲدی، دۄشوے رٮ۪وایت۔ یا دی رب العالمین آواز یا دی رۄب سُنٛد۔ آواز کیٛاہ آسہِ؟ لمن الملک اليوم۔ ؤنِو آز کٔمۍ سٕنٛز بادشاہیت؟ یِمن پٮ۪ٹھ تُہۍ تٔکیہِ اوسوٕ، بھروسہٕ اوسوٕ، یقیٖن اوسوٕ، توکل اوسوٕ، یِم تۄہہِ پنٕنۍ ماوا ملجا ٲسوٕ سمجھمٕتۍ، ؤنِو آز چھُوا کانٛہہ بکار یِنہٕ وول؟ لمن الملک اليوم۔ اولین و آخرین آسن جمع، آسن نا؟ أکِس انسانس چھُ باسان شاید یی فلٲنۍ جواب، فستٲنۍ جواب۔ فرمان سٲری جھکاین پنٕنۍ کلہٕ، صالحین، انبیاء کرام، بزرگان دین، صلوات اللہ تعالی علیہم اجمعین و رحمہم اللہ علیہم اجمعین۔ سارنٕے ٲسۍ کلہٕ جُکِتھ، سٲری آسن یژھان مےٚ گوٚژھ نہٕ رۄب وَنُن۔ ارفع راسک، پنُن کلہٕ تُلِو تھوٚد۔ ارفع راسک، پنُن کلہٕ تُلِو تھوٚد، سٲنِس سوالس دِیِو جواب۔ ییٚلہِ نہٕ کٕہٕنۍ دی جواب، رۄب سُنٛد منٲدی دی پانے جواب، للہ الواحد القہار۔ ہتا تۄہہِ کتہِ ہا پھوروٕ جواب؟ ہیو، میدانِ محشرس منٛز جمع گٔمتیو، تۄہہِ کتہِ ہا چھُ طاقت رۄب سٕنٛدِس اتھ سوالس تہٕ اتھ کلامس جواب دِنُک؟ وۄنۍ دیٖوٕ رۄب سُنٛد منٲدی پانے جواب۔ از چھُ تٔمۍ سٕنٛز بادشاہیت، ییٚمِس اکھ صفت چھُ واحد القہار۔ مگر انہِ برونٛہہ کُن پننٮ۪ن بندن پروردگار کلام کرنہٕ خٲطرٕ۔ فرماوان، لیس بین اللہ و بینہ ترجمان۔ دپان، کٕہٕنۍ آسہِ نہٕ درمیان دٲری۔ عربی تگیا یا نہ تگیا، تتی نیچرلی عربی زبان۔ وۄنۍ چھُ کانٛہہ گژھان، یہِ ہسا چھُ مےٚ دوس، ییٚلہِ نہٕ افسرس نِش گژھُن آسہِ۔ ہتہٕ حظ، یہِ حظ آو میانہِ وساطت، أمِس حظ چھِ میٲنۍ سُفٲرِش۔ مگر اللہ تعالیٰ سٕنٛدِس دربارس اندر آسہِ نہٕ بندس تہٕ رۄبس درمیان کٕہٕنۍ تہِ ترجُمان، کٕہٕنۍ تہِ سُفٲرِش، کٕہٕنۍ تہِ آسہِ نہٕ مٔنٛزِم یُس دپہِ ہے، ییٚمِس سۭتۍ کٔرِو نرمی، ییٚمِس سۭتۍ کٔرِو شفقت، ییٚمِس سۭتۍ کٔرِو درگُزر۔ کٕہٕنۍ آسہِ نہٕ بین اللہ و بینہ، اللہ تعالیٰ ہس تہٕ أمِس بندس درمیان۔ امہِ پتہٕ، ثم ينظر فلا يرى شيئا قدامه۔ یہِ وٕچھ برونٛہہ کُن، کٕہٕنۍ یی نہٕ أمِس نظرِ برونٛہہ کنہِ، صرف تہِ یہِ أمۍ پننہِ زندگی منٛز برونٛہہ کُن سوٗزمُت۔ يقول يا ليتني قدمت لحياتي۔ کرٛٮ۪کھ ژلٮ۪س نیٖرِتھ، ہاے افسوس، ہاے مےٚ کیٛازِ چھُنہٕ ییٚمہِ زندگی خٲطرٕ کینٛژھا برونٛہہ کُن؟ کٕہٕنۍ یِیَس نہٕ نظرِ، نہ پۄپھ، نہ مول، نہ نیٚچُو، نہ کوٗر، نہ یار، نہ دوس۔ اللہ اکبر۔ پانو کیٛاہ کرکھ روٗدِ محشرس؟ پانو کیٛاہ کرکھ روٗدِ محشرس؟ خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِ نہٕ گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ امہِ پتہٕ چھُ یہِ کتھ کرن وول، ثم ينظر بين يديه فتستقبله النار۔ یہِ دی دٔچھُن کُن نظرا، برونٛٹھ آس نہٕ کٕہٕنۍ نظرِ، وۄنۍ آسٮ۪س خیال دٔچھِنۍ ما آسٮ۪م کانٛہہ۔ فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ثم ينظر بين يديه فتستقبله النار۔ یہِ دی دٔچھُن کُن نظرا تہٕ اپٲرۍ تہِ یِیَس نارٕے یوت۔ وجيء يومئذ بجهنم۔ امہِ دۄہ یِن برونٛہہ کُن جہنمس تہِ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ کلام کرن وول آسہِ کلام کرُن ربس سۭتۍ، برونٛہہ کُن دی ہا نظرا عملہِ بغٲر نہٕ کِہیٖنۍ، دٔچھُن کُن دی ہا نظرا نارٕ بغٲر نہٕ کِہیٖنۍ۔ فمن استطاع منكم أن يتقي النار ولو بشق تمرة۔ ہتا ییٚمِس طاقت چھُ أزۍ، پگاہ نہٕ، یہِ تہٕ مرنہٕ پتہٕ انہِ ہیٚکھ، مہ کر پنُن مال ضایع۔ أسۍ چھِ خٲر خواہ، تتھ چھُ اللہ تعالیٰ گواہ۔ مرنہٕ پتہٕ مہ کر پنُن مال ضایع۔ ہتا تمام علاقٕکۍ مولوی صٲب انتکھ، مشتاق احمد ویری انتن، غلام محمد بٹ انتن، عبداللطیف الکندی انتن، ظہور احمد شاہ انتن۔ مےٚ ووٚن پننٮ۪نٕے عٲلمن ہُنٛد، وۄپرن ما گژھِ ہتک، توے ووٚنُم پننٮ۪ن۔ تمام مولوی صٲب انتن جمعیت اہل حدیث جموں کشمیرٕکۍ۔ پتہٕ بِہتن تِم چٲنِس شانس پٮ۪ٹھ ژےٚ پرنہِ، کٕہٕنۍ فٲیدٕ نہٕ وۄنۍ، کٕہٕنۍ فٲیدٕ نہٕ وۄنۍ۔ اگر طاقت چھُے بچاونُک امہِ جہنم نِش پنُن پان، وجيء يومئذ بجهنم يومئذ يتذكر الإنسان وأنى له الذكرى يقول يا ليتني قدمت لحياتي۔ فرمان تیٚلہِ بچٲوزِ ییٚتہِ، کمہِ سۭتۍ بچایہِ؟ بیٚیِس پٮ۪ٹھ تھٲوزِ نہٕ۔ أن يتقي النار ولو بشق تمرة۔ کھٔزٕر اگر خرچاونُک چھی طاقت، کھٔزرٕ سۭتۍ تہِ ہیٚکی بچٲیِتھ، ییٚلہِ دُنیاہَس منٛز خرچایکھ۔ مرنہٕ پتہٕ اَن تہٕ بَرٕ ماز، کٹہٕ ماز، کوینٹلو وٲرۍ۔ مرنہٕ پتہٕ اَن تہٕ لیٚدٕر تہٕ بادام ٹرکو وٲرۍ۔ مرنہٕ پتہٕ اَن تہٕ سٲری حافظ کلام اللہ، کوئی فائدہ نہیں ہوگا، کوئی نفع پہنچانے والا نہیں ہوگا۔ لیکن یہ زندگی، جو زندگی آپ کو اور مجھے اللہ نے عنایت فرمائی ہے، یہ کۭژاہ زندگی چھِ؟ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، أعمار أمتي، أعمار أمتي بين 60 إلى 70۔ میٲنِس اُمتس آسہِ وۄنۍ ٲخٕر زمانس منٛز ایوریج عمر 60 پٮ۪ٹھ۔ أقلهم من يجود إليه، کمٕے آسن تِم یِم 70 علاوٕ واتن۔ امیُک مطلب گوٚو، یِم مےٚ برونٛہہ کنہِ سفید ریش مےٚ ہٮ۪تھ، أسۍ چھِ قبرِ ہٕنٛدِس بٔٹھِس تام وٲتمٕتۍ۔ اَسہِ چھُ موتن آلو کوٚرمُت، وۄنۍ چھُس دستکٕے یوت دِنَے۔ یِم 60 وُہٕرۍ چھِ، 65 وُہٕرۍ چھِ۔ اَمیُک مطلب گوٚو، اَسہِ چھِ سۄ عمر کراس کٔرمٕژ، یۄس عمر چٲنۍ تہٕ میٲنۍ ٲخٕر زمانس منٛز فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر حدیث مبارک بوٗزِو، یہِ لگِوٕ بکار زندگی منٛز۔ سٲری حدیث مبارک لگنو بکار، مگر یہِ لگِوٕ خصوٗصی۔ فرماوان، أمِس 60 ؤری تہٕ 70 ؤری ییٚمِس عمر یا 100 ؤری اگر کٲنٛسہِ دی پروردگار، مسند احمدُک حدیث مبارک، فرماوان، وكان من أصحاب النبي صلى الله عليه وسلم۔ نبی صلی اللہ علیہ وسلم سٕنٛدیو صحابیو منٛز چھُ اکھ صحابی اکھ، ییٚمِس ناو چھُ محمد بن ابو عمیرہ، محمد بن ابو عمیرہ رضی اللہ تعالی عنہ۔ فرماوان، لو أن عبدا خر على وجهه من يوم ولد۔ یُتھُے اکھ انسان چھُ ماجہِ زٮ۪وان، ییٚلہِ انسان چھُ دُنیاہس کُن یِوان، ماجہِ چھُ زٮ۪وان، فرماوان یہِ صحابی رسول صلی اللہ علیہ وسلم، لو أن عبدا خر على وجهه من يوم ولد، اگر اَمے دۄہ ترٛایہِ زٮ۪نہٕ کہِ دۄہٕے پنُن ڈٮ۪کہٕ سجدٕ ریش۔ اللہ اکبر۔ کمہِ دۄہ؟ ییٚمہِ دۄہ زٮ۪وان چھُ۔ کوٚتتھ تام؟ إلى أن يموت هرما في طاعة الله۔ برابر تھایہِ یہِ ڈٮ۪کہٕ توٚت تام، یوٚت تام موتس سۭتۍ کرنایس ملاقات پروردگار۔ زٮ۪نہٕ کہِ دۄہ چھُن ڈٮ۪کہٕ ترٛوومُت۔ تھوٚد تُلُن تمہِ دۄہ، ییٚمہِ دۄہ موتس سۭتۍ گوٚژھ ملاقات۔ پگاہ چھَنہ قیامت بپا گژھن واجِنۍ، یہِ بہٕ ونان چھُس۔ کیٛاہ؟ یومئذ یتذکر الانسان وأنیٰ لہ الذکریٰ۔ امہِ دۄہ کرِ ہا اکھ انسان نصیحت حٲصِل، مگر تمہِ دۄہ آسہِ نہٕ نصیحت حٲصِل کرنُک موقعہٕ۔ فرماوان، ییٚمہِ دۄہ زامُت چھُ، امے دۄہ چھُن ترٛوومُت ڈیکہٕ کتھ منٛز؟ سجدس اندر۔ تھوٚد تُلُن تمہِ دۄہ، ییٚمہِ دۄہ گُزریو۔ ہرما فی طاعة اللہ لاحتقرہ ذلک الیوم۔ امہِ پتہٕ تہِ باسٮ۪س قیامتس اندر یہِ فرما بردٲری تہِ سٮ۪ٹھاہ کم تہٕ کمزور، سٮ۪ٹھاہ کم تہٕ کمزور۔ ییٚمۍ تمہِ دۄہ آسہِ ترٛوومُت پنُن ڈیکہٕ سجدس اندر، ییٚمہِ دۄہ زامُت چھُ پننہِ ماجہِ، تھوٚد چھُن تُلمُت، ییٚمہِ دۄہ موتس سۭتۍ گوس ملاقات، ییٚلہِ قیامتٕکۍ مناظر وٕچھ پننیو أچھو، دپہِ، یہِ فرما بردٲری تہِ چھنہٕ میانہِ خٲطرٕ وزن دار، یہِ تہِ باسٮ۪س ہلکے۔ اگر وۄنۍ دوبارٕ دِیَس پروردگار موقعہٕ، منگہِ ہے، دپہِ ہے، پروردگارو، دوبارٕ دِتم موقعہٕ، بیٚیہِ تہِ تھاوٕ ہا کینٛژھا توشے آخرت جمع۔ یہِ گوٚو یُتھ فرما بردار۔ ییٚلہِ وۄنۍ ژٕ تہٕ بہٕ دِمو نظر، ییٚمِس نہٕ نٮ۪ماز برابر، نہ روزٕ برابر، نہ تلاوت برابر، نہ ذکر برابر، نہ صدقہٕ برابر، نہ خیرات برابر، نہ زکوٰۃ برابر، نہ اخلاق برابر، نہ آداب برابر، نہ ایمان برابر، نہ معاملات صحیح، نہ وۄتھُن تہٕ بِہُن صحیح، چون تہٕ میون کیٛاہ آسہِ حال؟ اللہ تعالیٰ چھُ بہتر۔ یہِ کیٛاہ وۄنۍ؟ یقول یا لیتنی قدمت لحیاتی۔ کرٛٮ۪کھ ژَلٮ۪س نیٖرِتھ، ہاے افسوس، کاش ییٚمہِ زندگی خٲطرٕ آسہِ ہم کینٛژھا تھوٚومُت۔ اوے ییٚلہِ پرٛژھنہٕ آو محمد رسول اللہ، ای الناس خیر، مبارک ییٚمِس اللہ تعالیٰ ہن پننہِ ڈیرٕ سیٖری دِژمٕژ۔ سارنٕے کٔرۍزیو پننہِ ڈیرٕ سیٖری۔ یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بیکار، یِمن کٔرِو رُت روزگار۔ تاجر پیشن، زمیٖندارن، نڑِ مزوٗرن، عیال بارن کٔرِن پنٕنۍ یٲری پروردگار۔ مگر فرموو، ای الناس خیر۔ لُکو منٛز کُس چھُ اصل؟ لُکو منٛز کُس چھُ، بیٚیِس رِوایتس اندر، عقل مند؟ لُکو منٛز کُس چھُ دانا؟ لُکو منٛز کُس چھُ بینا؟ مےٚ سمجھ پننہِ جایہِ، مےٚ تھوو دُنیا کمٲیِتھ، دُنیا آباد کٔرِتھ، بہٕ چھُس دانا تہٕ بینا۔ مگر ییٚلہِ پرٛژھنہٕ آو یِہوٚے سوال محمد رسول اللہ، ای الناس خیر، لُکو منٛز کُس حض چھُ بہتر؟ بیٚیَن رِوایتن اندر دانا تہٕ عقل مند۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، من طال عمرہ، ییٚمِس رۄبن زیٖٹھ عمر کٔر عطا۔ کیٛاہ کٔرنس؟ زیٖٹھ عمر۔ موت گژھِ نہٕ منٛگُن لۄکٹِس۔ 60 ؤری، 70 ؤری، 80 ؤری، 90 ؤری کٔرنس عطا۔ من طال عمرہ، مگر سۭتۍ وحسن عملہ۔ 60 ؤرین چھِ تیٚلہِ شوٗب، ییٚلہِ 60 ؤرین آسٮ۪س روٗزمٕژ رٕژ عمل، ییٚلہِ 60 ؤرین آسٮ۪س روٗزمٕژ آخرتٕچ تیٲری، ییٚلہِ 70 ؤرین آسٮ۪س روٗزمٕژ نٮ۪ماز برابر، حیا برابر، تلاوت برابر، صدقہٕ برابر، زکوٰۃ برابر، خیرات برابر۔ وأي الناس شر، لُکو منٛز کُس ساروی کھۄتہٕ بدتر؟ ساروی کھۄتہٕ بدتر۔ فرماوان، من طال عمره، ییٚمِس رۄبن دِژ 60 ؤری، 70 ؤری، 80 ؤری، 90 ؤری، وساء عمله، مگر 60 ؤری تہِ چھُنہٕ پھٕٹان۔ وُنہِ تہِ چھَس بُرٕ عمل، وُنہِ تہِ چھَس نہٕ نٮ۪ماز برابر، وُنہِ تہِ نہٕ حیا برابر، وُنہِ تہِ نہٕ اخلاق برابر، وُنہِ تہِ نہٕ تلاوت برابر، وُنہِ تہِ نہٕ زکوٰۃ برابر، وُنہِ تہِ نہٕ اللہ تعالیٰ سٕنٛز عبادت برابر کینٛہہ۔ یُتھ نہٕ سُہ صاحب آسہِ سمجھان، بہٕ چھُس شاید دانا، بہٕ چھُس نہٕ وُنہِ تہِ پھٕٹنٕے، بہٕ چھُس وُنہِ تہِ پنُن پان دِوان لۄکُٹ پیش کٔرِتھ۔ بہٕ چھُس نٲیِد بٲیِس نِش گژھان، تٔمِس چھُس دپان، نسا ہے، اگر سفید وال چھُ، یہِ کڑ نٮ۪برٕے۔ لُکن گژھٕ بہٕ باسُن جوان، یُس وُنہِ تہِ چھُ پنُن پان دِوان، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، تھرڈنگ منٛز پیش کٔرِتھ۔ 40 وُہٕرۍ، 50 وُہرٮ۪ن تامَتھ چھِ شکایت میلان، تِم چھِ تھرڈنگ کران، کیازِ بہٕ گژھٕ نہٕ بٕڑٕ باسُن۔ یۄس موج گاڑِ منٛز چھِ پکان، سۄ چھِ ونان پننہِ بچی، مےٚ ؤنۍ زِ دیٖدی۔ أمی ؤنۍ زٮ۪م نہٕ کینٛہہ، ییٚتہِ گژھِ نہٕ باسنُے لُکن یہِ چھِ خانٛدرٕ واجِنۍ۔ ہتا یِمن زن باسہِ نہٕ رۄبس نِش یی کیلنڈر بنٲوِتھ۔ ییٚتہِ زن ونٮ۪کھ پننہِ کورِ، مےٚ وَن دیٖدی، مگر اللہ تعالیٰ چھُ لیکھان اکھ اکھ دۄہ، اللہ تعالیٰ چھُ حساب ہٮ۪وان أکِس أکِس دۄہس، أکِس أکِس بِرٛنٛدِس۔ بہتر چھُ سُہ انسان ییٚمۍ یتھ 60 ؤرین، 50 ؤرین ہٕنٛز زندگی اندر سُلہِ بیدار گژھنہٕ خٲطرٕ کوٚر پنُن پان پیش۔ سُلہِ گوٚو بیدار اور تیار تھووُن امہِ آخرت خٲطرٕ کینٛہہ سامان یُس أمِس پگاہ بکار لگہِ۔ پتہ چھنہٕ حالات کیٛاہ آسن۔ البتہ گُزٲرِش کرٕ بہٕ، یِم تہِ انسٹرکشنز آسن اسہِ ایڈمنسٹریشنٕکۍ، اسہِ آسہِ سوشل ڈسٹنس، اسہِ آسہِ ماسک، تِم گژھن فالو کرنہِ۔ اللہ تعالیٰ چھُ بہتر زانان یہِ وبٲیی صورتحال کیٛاہ کرِ تصویر اختیار، شکل اختیار۔ ربس منگو بچاوُکھ سٲنۍ عیال تہٕ سٲنۍ شہر تہٕ سٲنۍ قبضہٕ، سٲرسٕے انسٲنیتس دِیہِ ییٚمہِ طاعون نِش نجات، سانٮ۪ن جوانن تہٕ سانٮ۪ن بزرگن تہٕ سانٮ۪ن کورٮ۪ن، ماجن تہٕ اولادن دِ نجات۔ وآخر دعوانا أن الحمد لله رب العالمين.